امام مالک رحمہ اللہ تعالیٰ چھُ خوابس منٛز وٕچھان، تٔمِس اوس تمنا، تٔمِس اوس تمنا کہِ مےٚ گژھِ موت گژھٕنۍ مدینہ شریفس منٛز، ییٚتی گٔژھ مےٚ قبر بنٕنۍ۔ اگر بہٕ مدینہ نٮ۪بر نیرٕ، مُمکِن چھُ کُنہِ جایہِ خبر کتھ جایہِ گژھِ مےٚ موت، پتہٕ آسہِ نہٕ مےٚ مدینس میٚژ آسہِ نہٕ مےٚ نصیب، اس لیے سُہ اوس نہٕ مدینہ شریف پٮ۪ٹھ نٮ۪بر نیران۔ ہۄپٲرۍ چھِ امام مالک رحمہ اللہ تعالیٰ سٕنٛز حالت یہِ ٲسمٕژ، فرماوان ٲسۍ، "ما بت لیلة الا وقد رأیت رسول اللہ صلی اللہ علیہ وسلم۔" مےٚ چھَنہٕ اکھ راتھ تہِ گُزارمُت اتھ حالتس منٛز کہِ مےٚ آسہِ نہٕ نبی علیہ السلام ہٕنٛز زیارت کٔرمٕژ۔ یہِ گوٚو امام مالک۔ خیر، امام مالک رحمہ اللہ تعالیٰ چھُ وۄنۍ طلب، بہٕ گژھٕ ہا حج کرنہِ، مگر اگر تپٲری موٗدُس تہٕ مدینہ شریفس میٚژ گژھِ مےٚ نصیب۔ اس لیے مےٚ گوٚژھ پتہ لگُن مےٚ زندگی کۭژاہ چھِ۔ مگر سُہ کِتھ کٔنۍ لگہِ پتہ؟ چھُ وۄنۍ یِہوٚے بڑٕ طلب چھُ أمِس، واریاہ طلب۔ مےٚ گوٚژھ پتہ لگُن میٲنۍ زندگی کۭژاہ چھِ وُنہِ۔ اتھٕے طلبہِ منٛز چھُ اکہِ دۄہ خوابس منٛز، چوٗنٛکہِ زیارت ٲس گژھٕنۍ، پرٛٮ۪تھ راتھ ٲس زیارت گژھان۔ أمِس آو ذہنس منٛز، آز اگر زیارت گٔے، بہٕ پرٛژھٕ حضوٗرن، حضرت، مےٚ ؤنۍ تو، میٲنۍ وٲنٛس کۭژاہ چھِ وُنہِ؟ جناب والا جب زیارت ہو گئی، پوچھا، حضرت، مےٚ ؤنۍ تو، مےٚ کۭژاہ وُمر چھِ وُنہِ، تاکہِ بہٕ کرٕ ہا فٲصلہٕ، بہٕ کرٕ ہا حج کِنہٕ نہ؟ ییٚمہِ ؤری گژھٕ بہٕ تیٚلہِ حج کرنہِ، اگر مےٚ انداز آسہِ کہِ نہ سا تیٖژ چھےٚ مےٚ وٲنٛس، پتہٕ ہٮ۪کہٕ بہٕ واپس یِتھ تہٕ موت گوٚژھُم یُن مدینہ شریفس منٛز، کیازِ مدینہ شریفس منٛز چھُ یژھان یہاں کی مٹی مجھے نصیب ہو جائے۔ اور یہِ چھُ سُہ شرف۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ دعا کران، "اللہم ارزقنی شہادة فی سبیلک واجعل موتی فی بلد نبیک۔" یا اللہ، اکھ دِتم شہادتُک موت، بیٚیہِ دِتم موت چے پننِس نبی صٲبنِس یتھ شہرس منٛز۔ اللہ تعالیٰ ہن چھُ سُہ تمنا تِہُنٛد پوٗرٕ کوٚرمُت۔ امام مالک رحمہ اللہ تعالیٰ ییٚلہِ حضرت حضور نبی علیہ السلامس چھِ عرض کران، یا رسول، مےٚ ؤنۍ تو، مےٚ کۭژاہ وٲنٛس چھِ وُنہِ، تاکہِ بہٕ کرٕ ہا فٲصلہٕ حج کرنہِ گژھا بہٕ نہ؟ تہٕ حضوٗرن فرموو خوابس منٛز یوٗت۔ امام مالک گوٚو خُشحال، چھُ سونٛچان، 5 دۄہ کِنہٕ 5 ہفتہٕ کِنہٕ 5 رٮ۪تھ کِنہٕ 5 ؤریہِ، اتھ چھُنہٕ مطلبٕے کانٛہہ۔ چھُ سونٛچان، کیٛاہ مطلب ہیٚکہِ نیٖرِتھ؟ تیٚلہِ چھا پانٛژھے دۄہ مےٚ؟ دوٚپُن، نہ۔ تیٚلہِ کیٛاہ 5 ہفتہٕ چھا کِنہٕ 5 رٮ۪تھ کِنہٕ 5 ؤریہِ؟ پانٛژن ہُنٛد مطلب کیٛاہ چھُ؟ حضرت ہوو یِتھ کٔنۍ۔ چھُ سونٛچان، مگر کِہیٖنۍ آو نہٕ ذہنس منٛز۔ تمہِ زمانہٕ یُس خوابن ہُنٛد تعبیٖر بیان کرن وول ساروی کھۄتہٕ تھوٚد امام گُزریومُت چھُ اُمتس منٛز، تٔمِس چھُ ناو محمد ابن سیرین رحمہ اللہ تعالیٰ۔ سُہ چھُ واریاہ تھوٚد محدث۔ ٹاپ کلاس محدثن ہٕنٛز ییٚلہِ لسٹ بنان چھےٚ، تہٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ یِمن انسانن ہُنٛد ناو یِوان چھُ گۄڈٕنِکہِ لاینہِ منٛز، تتھ منٛز گوٚو اکھ امام زہری، بیٚیہِ گوٚو محمد ابن سیرین۔ تو محمد ابن سیرین ٹاپ محدثین میں سے ہے۔ یعنی جب محدثین کی فہرست بنتی ہے تو اے کلاس کے جو محدثین ہیں، جن کے اندر ساری صفات موجود ہیں، یِتھ کٔنۍ امام زہری چھُ، سُہ یی نہٕ تۄہہِ سمجھ، سُہ یی تِمن علماءن سمجھ یِم حدیث زانان چھِ، امام زہری کا مقام کیا ہے۔ تہٕ دوٚیِم گوٚو محمد ابن سیرین۔ محمد ابن سیرین ہُنٛد خوابن ہُنٛد تعبیٖر بیان کرنُک امام، تٔمِس چھِ وننٕے امام المعبرین۔ تٔمۍ سٕنٛز کِتاب تہِ چھِ آسان ییٚتہِ عربیَس منٛز، تَمیُک ترجمہٕ تعبیر الرؤیا۔ امام مالکن سوٗز نفر أمۍ سٕے نِش، ژٕ پرٛژھ تہٕ محمد ابن سیرینس، میانہِ ییٚمہِ خوابُک مطلب کیٛاہ چھُ؟ سُہ اوس چوٗنٛکہِ امام۔ امام مالکس آو نہٕ پانہٕ ذہنس منٛز، خۄداے سُنٛد نظام چھُ، ہُمِس دیُتُن ہُہ علم، یہِ اوس امام۔ محمد ابن سیرین رحمہ اللہ تعالیٰ ہن فرموو، حضرت، یُس نبی علیہ السلامن یِم پانٛژھ چیٖز چھِنہ أنٛگجہِ، اَمیُک مطلب کَتہِ چھُ؟ نہ چھِ 5 دۄہ، نہ 5 رٮ۪تھ، نہ 5 ؤری، یہِ چھُنہٕ مطلب۔ مطلب چھُ یہِ، حضوٗرو فرموو، پانٛژھ چیٖز چھِ تِم یُس صرف خۄدا زانہِ، بیٚیہِ چھُنہٕ کٲنٛسہِ تہِ پتہ۔ تِمو منٛز گوٚو موت کر یی۔ إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس بأي أرض تموت وما تدري نفس بماذا۔ کانٛہہ انسان زانہِ نہٕ مےٚ کتھ زٔمیٖنس منٛز کر چھُ مےٚ مرُن۔ اس لیے حضوٗرو فرموو، پانٛژھ چیٖز چھِ، تِم چھِنہٕ کٲنٛسہِ پتہ۔ ژٕ کتھ چھُ مےٚ پرٛژھان؟ خوابوں کی دنیا یہ ہے۔ بس بہٕ کرٕ وۄنۍ اتھٕے ختم، البتہ اکھ واتناو بہٕ بیٚیہِ۔